السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز کانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہن چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن خٲطرٕ یہِ چینل۔ بیٚیہِ ٲسۍزیو کمنٹ باکسَس منٛز ضروٗر وَنان، تۄہہِ کیُتھ باسیو یہِ ویٖڈیو، یا تُہۍ کَتھ مُتعلِق چھِو ویٖڈیو یَژھان وٕچھُن۔ بیٚیہِ ٲسۍزیو ویٖڈیو زیادٕ سے زیادٕ شِیر کران، کیٛازِکہِ میٛٲنِس بے وفٲہَس تام تہِ ما واتہِ یہِ۔ بیٚیہِ اگر یَژھان چھِو تُہۍ بہٕ وَنہٕ تُہٕنٛز سٹوری، تُہۍ ہیٚکِو مےٚ فون تہِ کٔرِتھ، یا اِنسٹاہَس پٮ۪ٹھ یا فیس بُکَس پٮ۪ٹھ۔ بہٕ دِمہٕ دۄنوٕنی چیٖزَن ہُنٛد ناو ہیٚرِ کَنٮ۪تھ۔ چلو بوزو أزِچ سیڈ سٹوری۔ السلام علیکم۔ ہیلو، وَن زُوا۔ ہاں، ہیلو، ژٕ کَتہِ چھُکھ؟ یہِ کیٛاہ جِگر، بہٕ چھُس گَرِ نیٚبرٕ کَنہِ۔ وَن ژٕ زُو۔ اَتہِ کُس چھُے؟ ییٚتہِ تہِ چھِ دوس، کیٛازِ؟ وَن ژٕ جِگر۔ تَوکنہِ نیر اَتٮ۪تھ، مےٚ چھِ ژےٚ کَتھ وَنٕنۍ۔ وَنہِ زُوا کیٛاہ؟ وۄنۍ بہٕ چھُس بوزان۔ مےٚ کیٛاہ ووٚنُے ژےٚ؟ دوٚپمَے اُکنُے نیر، ژٕ چھُکھ نا بوزان کٲشُر؟ اَدٕ درٛاوُس ہے اَکھ مِنَٹ أکیٛاہ۔ ہاں، ووٚنمَے زُو پَنُن، وَن جِگر۔ بوزٕ، بہٕ نہ ہٮ۪کَے نہٕ وۄنۍ ژےٚ سۭتۍ خانٛدر کٔرِتھ کینٛہہ۔ ماے کر مذاق، تٔمِس چھِ مذاق کھران، وَن سیوٚد کیٛاہ چھِ وَنُن۔ ماے بٲے مَرَے، مےٚ چھُ پھیران پٮ۪ٹھ چون، ماے کر یہِ۔ قرآنُک قسم ووٚن مےٚ پوٚز، نہ ہٮ۪کَے نہٕ ژےٚ سۭتۍ کٔرِتھ۔ تہٕ بَلاے لَگَے، مہ کر مذاق، بٕے مَرَے، مےٚ گژھِ کینسر، ماے کر مذاق۔ تنہا، ژےٚ چھُے نا کٲشُر یِوان سمجھ؟ دوٚپمَے بہٕ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ کٔرِتھ۔ دوٚپُے نا اَکہِ لَٹہِ، ژٕ کیٛاہ اورٕ توتہِ وَنان مے گژھِ کینسر، مے گژھِ کیٛاہ تام پاگل ہیوٗ؟ دوٚپُے نا مےٚ چھُنہٕ ژےٚ سۭتۍ کَرُن۔ اچھا جِگر، مےٚ آسہِ غلطی کانٛہہ گٔمٕژ، آسہِ نا؟ اچھا وَن کیٛاہ غلطی گٔے؟ ژٕے مٲرتھم اگر بہٕ پَتہٕ تہِ کَرٕ، مٔمی مٲرنم۔ وۄنۍ کیٛاہ غلطی گٔے مےٚ؟ غلطی نہ چھے نہٕ ژےٚ کِہیٖنۍ، مےٚ چھُنہٕ ژےٚ سۭتۍ کَرنُے، ژےٚ چھُے نا سمجھ یِوان، ژےٚ کیٛازِ کٔرتھس بہٕ پریشان؟ اچھا اکھ کتھ وَن مےٚ۔ وَن۔ بہٕ کیٛاہ وَنہٕ گرِکٮ۪ن؟ کٔژ تام دۄہٕے روٗدۍ نِشانہِ۔ بہٕ کیٛاہ وَنہٕ گرِکٮ۪ن؟ ہیلو، کَتھ کَرِ؟ مےٚ چھُنہٕ کَرنُے ییٚمِس سۭتۍ۔ زُوا، کیٛاہ چھَکھ ژٕ وَنان؟ کِتھ کٲٹھۍ وَنَکھ بہٕ؟ تِتھَے پٲٹھۍ۔ کِتھ کٲٹھۍ تِتھَے پٲٹھۍ؟ مےٚ چٲنِس پٮ۪ٹھ ییٖژاہ لَڑٲے کٔر گَرِکٮ۪ن سۭتۍ، بہٕ کَرٕ أمۍ سٕے سۭتۍ، وۄنۍ کِتھ کٲٹھۍ وَنہٕ بہٕ تِمَن بہٕ کَرٕ نہٕ أمِس سۭتۍ؟ تِم کۄس نظر کَرَن مےٚ پَتہٕ؟ کِنہٕ؟ وۄنۍ کَتہِ چھِ مےٚ تیٖژاہ پَے، ژٕ کیٛاہ کَرَکھ؟ مےٚ ترٛاو یَلہٕ خۄداے سٕنٛدِ پاسہٕ، بہٕ آیَس تنٛگ، بَلاے لَگَے۔ ما کر میٛٲنۍ زِندگی خراب۔ مےٚ کُس زِندگی چٲنۍ کٔر خراب؟ یہِ ژٕ وَنان چھَکھ، تی چھُس بہٕ کران۔ یِہوٚے خطا چھا مےٚ؟ مےٚ کوٚر حدٕ کھۄتہٕ زیادٕ محبت ژےٚ سۭتۍ۔ اچھا، ژےٚ چھُے نا مےٚ سۭتۍ واریاہ، تیٚلہِ ترٛاو مےٚ یَلہٕ، ژٕ وَن گَرِکٮ۪ن بہٕ کَرٕ نہٕ کِہیٖنۍ، بَلاے لَگَے۔ اَدٕ ٹھیٖک حظ چھُ، ژٕ وَن مےٚ مگر وجہ کَتھ پٮ۪ٹھ بَس۔ تنہا، مےٚ چھُ بیٚکِس سۭتۍ، بَلاے لَگَے، مےٚ ترٛاو ژٕ یَلہٕ، بہٕ کَرٕ تٔمۍ سٕے سۭتۍ، وۄنۍ کیٛاہ؟ اَدٕ زُوا، وَدُن مےٚ بَلاے لَگَے۔ تُلہِ بہٕ وَنہٕ گَرِکٮ۪ن، دوٚپُس، بہٕ چھُس پاگل۔ بہٕ کَرٕ نہٕ أمِس سۭتۍ کِہیٖنۍ۔ بہٕ چھُس فرٛسٹریٹ گوٚمُت۔ بہٕ کَرٕ نہٕ أمِس سۭتۍ۔ اَدٕ پیٚیہِ کوٗتاہ سوال۔ پارٹ 2 وٕچھنہٕ خٲطرٕ کٔرِو یہِ چینل سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن، بیٚیہِ کٔرِو یہِ ویٖڈیو زیادٕ سے زیادٕ شِیر۔ ییٚمۍ میٛٲنۍ زِندگی برباد کٔر، تٔمِس تام تہِ گوٚژھ یہِ واتُن۔ بیٚیہِ ؤنِو پارٹ 2 اَمیُک کر کَرٕ بہٕ اپلوڈ۔ السلام علیکم، کَرٕ بہٕ بنٛد۔